السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو تہٕ عزیٖز بچو، تُہۍ سٲری چھِو زانان زِ أسۍ چھِ وٕنکٮ۪ن ٲٹھمہِ جمٲژ ہٕنٛدۍ مُختٔلِف اسباق یا مُختٔلِف سبق تۄہہِ برونٛہہ کنہِ پیش کران۔ آز ییٚمہِ سبقُک مےٚ انتخاب کوٚرمُت چھُ، سُہ چھُ ٲٹھمہِ جمٲژ ہُنٛد دوٚیِم سبق، یَتھ ناو دٮ۪درٲنۍ چھُ۔ ییٚمہِ برونٛہہ زِ أسۍ کرو ییٚمہِ سبقُک خُلاصہٕ پیش یا اَمِچ ریٖڈِنٛگ شروٗع، تَمہِ برونٛہہ یِم اَتھ پیج نمبر 12 پٮ۪ٹھ کینٛہہ مُشکِل الفاظ دِنہٕ آمٕتۍ چھِ، تِمن ہُنٛد معنی۔ لفظ چھُ مٹھٕ مٹھٕ دیُن، یہِ چھُ محاورٕ تہِ، ییٚمیُک مطلب شاباش کرُن چھُ۔ یِتھے پٲٹھۍ کنہٕ لیوٚڑ، یعنی یُس بیٚیہِ سٕنٛزن کتھن بوٗزِتھ تِمن پٮ۪ٹھ سرنہٕ سونٛچنہٕ ورٲیی عمل آسہِ کران۔ یِتھے پٲٹھۍ دِل آزٲری، دِلس آزار واتناوُن یا تکلیٖف واتناوُن۔ لورِ دستار، یُس بٔلۍ بٔلۍ بادشاہ بناونہٕ آسہِ آمُت۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ محاورٕ وٲنِجہِ وَٹھ گژھُن، ییٚمیُک مطلب پھیرُن گوٚو۔ یِتھے پٲٹھۍ ولی عہد، ییٚمیُک مطلب گوٚو یُس بادشاہ سٕنٛدِ مرنہٕ پتہٕ تسٕنٛز جاے رٹن وول آسہِ۔ پلوٕگی، ییٚمیُک معنی چمچہٕ گری چھُ یا بتہٕ سازندری چھُ۔ یِتھے پٲٹھۍ مارٕ موٚت، ییٚمیُک مطلب لول، محبت، امار چھُ۔ کانہِ کیُل، ییٚمیُک معنی حسد تھاوُن، کیٖنہٕ تھاوُن، بغض تھاوُن چھُ۔ رازُت، مطلب چھُس بادشاہت۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ لفظ ؤکرٕ والٕنۍ، ییٚمیُک مطلب گوٚو بے عزت کرُن یا یزت والُن۔ ٲخری لفظ چھُ أچھ منٛز کِٹُر، ییٚمیُک مختصر معنی کھرُن چھُ۔ ٹاٹھیو تہٕ عزیٖز بچو، ؤلِو وۄنۍ کرو ییٚمہِ سبقُک ریٖڈِنٛگ۔ انشاءاللہ چھم اُمید زِ تۄہہِ یی مُکمل طور پٲٹھۍ یہِ سمجھ۔ رازٕ پرور گُپتہٕ سُنٛد نیٚچو کھیم گُپت اوس 950 عیسویَس منٛز کٔشیٖرِ ہُنٛد رازٕ بنیومُت۔ مورِکھو یعنی ہسٹورینو چھُ لیوٚکھمُت زِ سُہ اوس دولتس تہٕ ناکارٕ کامٮ۪ن سٮ۪ٹھاہ لور۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مٹھٕ مٹھٕ دِوان یعنی شاباش کران تہٕ شرم دارن تہٕ خۄش اخلاقن اوس ؤکرٕ والان یعنی بے عزت کران۔ امہِ علاوٕ اوس یزتہٕ والٮ۪ن، گاٹلٮ۪ن یعنی انٹیلیجنٹ یِم ٲسۍ، ذہیٖن یِم ٲسۍ، شعوٗر وٲلۍ یِم ٲسۍ، بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوٕگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وق گُزاران۔ کھیم گُپت اوس پنٕنۍ اپٕزۍ تعریٖف بوٗزِتھ خۄش گژھان تہٕ تعریٖف کرن وٲلِس ینامو سۭتۍ سۄنہٕ سٲے کران، یعنی معنی چھُس، یہِ چھُ محاورٕ، معنی چھُس انعامو سۭتۍ مالا مال کران۔ سُہ اوس کنہٕ لیوٚڑ، یعنی رازٕ کھیم گُپت اوس کنہٕ لیوٚڑ، یعنی سُہ اوس لُکن ہٕنٛزن کتھن پٮ۪ٹھ عمل کران اور سونٛچنہٕ سرنہٕ ورٲیی، یعنی تِمن کتھن پٮ۪ٹھ تحقیٖق کرنہٕ ورٲیی تِمن پٮ۪ٹھ عمل کران۔ سُہ اوس پنٕنۍ اپٕزۍ تعریٖف بوٗزِتھ خۄش تہِ سپدان۔ امہِ علاوٕ ووٚن مےٚ، سُہ اوس کتھن واش کڑنَے تِمن پٮ۪ٹھ مُکمل عمل تہِ کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ اکھ أکِس خلاف کن بران تہٕ یِتھ پٲٹھۍ ٲس پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بٮ۪وٲری۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کنزس گگر پھٕٹ، یعنی کنزس گگر پھٕٹٕنۍ تہِ چھُ محاورٕ، ییٚمیُک مطلب چھُ اختلافِ راے گوٚو، حکوٗمتس لوٚگ أنٛدری أنٛدری سۄسُر۔ دپان، اکہِ لٹہِ گوٚو رازٕ أکِس وُڈٕر پٮ۪ٹھ شِکار کرنہِ۔ برونٛہہ کِنۍ درٛایس اکھ شٲج، شٲج چھِ شالٕچ مونس، یۄسہٕ ٲسہٕ کِنۍ نار چھکان ٲس۔ رازس گوٚو یہِ وٕچھِتھ لرزٕ، خوف طٲری، تہٕ درٛایس سٲرسٕے بدنس ہۄلہٕ ۂج تہٕ موٗد۔ تسٕنٛز حکوٗمت روٗز 8 ؤرین۔ ٹاٹھیو بچو، دٮ۪درٲنۍ ٲس کھیم گُپتہٕ سٕنٛز آشِنۍ، یَس رانی دیدا تہِ وننہٕ یِوان چھُ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ ونان۔ سۄ ٲس لوہر کوٹہٕ کِس رازٕ سنگراج سٕنٛز کوٗر۔ کھیم گُپتہٕ سُنٛد نیٚچُو ابھیمنیو اوس نابالغ، اَوٕ مۄکھٕ ہیٚکہِ ہے نہٕ سُہ حکوٗمت چلٲوِتھ۔ کھیم گُپتس ٲس بیٛاکھ رٲنۍ چندرلیکھا۔ چندرلیکھا ہُنٛد مول فلگن اوس کھیم گُپتہٕ سُنٛد وزیٖر۔ پنٕنۍ کُرسی واریاہ کالہٕ خٲطرٕ سٲمِتھ تھاونہٕ کہِ مارٕ متہِ ٲس فلگن وزیٖرن چندرلیکھا رازس نیتھٕر دِژمٕژ۔ دٮ۪درانہِ اوس مرنس تانۍ امیُک کانہِ کیُل، یعنی تس اوس یہِ حسد، تس اوس یہِ کیٖنہٕ۔ وۄنۍ ییٚلہِ کھیم گُپت تہٕ دٮ۪درانہِ ہُنٛد نیٚچُو حکوٗمت کرنس لایق اوسُے نہٕ، فلگن وزیٖرن ہیٚژٕ ژۄیہِ کرنہِ، یعنی سٲزشہِ کرنہِ۔ رٮ۪واجہِ مُطٲبِق اوس تختہٕ تہٕ تاج صرف تہٕ صرف ابھیمنیو سُنٛد حق۔ پٮ۪ٹھٕ اوس مُلکس منٛز فساد ووٚتھمُت۔ حٲکِم تہٕ ہنٛگدار لٔگۍ بغاوتس ہٕر دِنہِ، وُتٕش دِنہِ، شہرس دِتُکھ نار تہٕ لوٗکھ ہیٚتِن بُتھِ پھِرِ گژھٕنۍ۔ حالات کاپہِ اننہٕ مۄکھٕ، یعنی حالاتن پٮ۪ٹھ قابوٗ پراونہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکھُن۔ تمہِ بیہنوو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ دٮ۪درٲنۍ ٲس دلیر تہٕ انتقام گیٖر زنانہٕ۔ شخصی راجس دوران چھےٚ دُپن دلٲزی حٲکمن ہٕنٛدِس مِزازس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یور ونان تہٕ تِمن پانہٕ ؤنۍ رتس تہٕ رٕکنہِ کرناوان۔ دٮ۪درٲنۍ ٲس پرٛٮ۪تھ اندٕ دُشمن نال ؤلِتھ۔ فلگن وزیٖر تہِ اوس زاگان۔ تسٕنٛدۍ خانہٕ دارن تہِ ما اوس لوٗکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جِگرٕ۔ سٮ۪ٹھاہ بہودری تہٕ چالٲکی ورتٲوِتھ موٚرُن فسادٮ۪ن تہٕ بُتھۍ پھِرٮ۪ن حٲکمن کلہٕ۔ فالگن وزیٖر ژوٚل پرٛونٛژھ کُن، دٮ۪درانہِ أنۍ دُشمن ییل یعنی تنگ تہٕ کوٚرُن امُن قٲیِم۔ سرینگرس منٛز آیہِ دٔدۍ مٕتۍ مکانہٕ نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار۔ 972 عیسوی منٛز موٗد سُہ تہِ سِلہٕ بٮ۪مارِ سۭتۍ۔ أمِس پتہٕ کوٚر أہنٛدِ نیٚچوۍ نند گُپتن أکِس ؤرِیس راج، یعنی حکوٗمت۔ دپان دٮ۪درانہِ باسے پنٕنۍ زُرۍ أچھ منٛز کِٹِرۍ، یعنی تِم تہِ کھرییس۔ حکوٗمت کہِ مارمتہِ، یعنی حکوٗمت کہِ امارٕ، حکوٗمت چہِ لالچہِ ہٕنٛدِ روٗزٕس نہٕ تِہٕنٛز اکھ رژھ تہِ شفقت۔ وٲنِج گوس وٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 980 عیسویس منٛز تختس۔ یس تہِ حٲکمس کاڑٮ۪ن کھسان وُچھان ٲس، سُہ یا تہٕ مارنووُن، نتہٕ بوٚرُن جیل۔ دپان، تُنگ ناوٕ کِس نفرس سۭتۍ کوٚرُن خاندر۔ وۄنۍ اوس تس حکوٗمت چلاونُک زبردست تجربہٕ حٲصِل سپُدمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اکہِ لٹہِ بغاوت کرنٕچ کوٗشش، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ۔ امہِ وٲنِجہِ درِ کوٚر رازٕ ویٖر پٮ۪ٹھ حملہٕ تہٕ تتیُک رازٕ پرتھوی پال تہِ کوٚرُن پانس تٲبیٖن، پانس انڈر۔ دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج، یعنی حکوٗمت۔ تٔمِس اوس لرِ، یعنی مکانہٕ تہٕ مٔنٛدِر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ جکھان، یعنی کوٗشش کران۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ تٔمۍ کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوٕن مرمت۔ تٔمۍ سُنٛد تعمیٖر کرنہٕ آمُت سنگ سوامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر گام تہِ آباد، یِمن منٛز کنکن پوٗر، ابھیمنیو پوٗر، دٮ۪دٕ پوٗر مشہوٗر ٲسۍ۔ اما پوٚز، وۄنۍ چھُنہٕ یِمن شہرن ہُنٛد صحیح پاے پتہ اتھِ یِوان۔ مورخ یعنی ہسٹورین کلہن چھُ پننہِ کتابہِ راج ترنگنی منٛز یِژھنٕے واریاہن جاین ہُنٛد ذِکر کران، تذکر کران۔ نارٕ بُجۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اتہِ بنٲوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ آیہِ سرایہِ تہِ تعمیٖر کرنہٕ۔ ٹاٹھیو بچو، دٮ۪درانہِ دیُت نہٕ تختہٕ تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اتھن منٛز، تہٕ نہ اوس تسُنٛد خاندار رُت رازٕ، تہٕ نہ ٲسۍ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاونس لایق۔ تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنگہٕ رنگہٕ، یعنی جکھُن تہٕ جتُن۔ مرنہٕ برونٛہہ ولی عہد مقرر کرنہٕ خٲطرٕ پیٚیس پننٮ۪ن بابتھرن کُن نظر۔ اُدوے راج اوس تس بوے تہٕ تسٕنٛدۍ نیٚچوۍ، یِم وُنہِ لۄکٹی ٲسۍ، انہٕ پانس نِش۔ یِمن برونٛہہ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دٲرِتھ۔ دوٚپنکھ، یُس ییٚمِس اتھِ لگہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ دپان، شُرٮ۪و دِژٕ تھپہٕ تہٕ لٔگۍ پانہٕ ؤنۍ ژُونہِ لڑٲے کرنہِ۔ کٲنٛسہِ لوٚگ اکھ تہٕ اتھِ تہٕ کٲنٛسہِ نہٕ کٕہٕنۍ۔ أکِس شُرِس اوس ناو سنگرام راج۔ باقٕے شُرۍ لٔگۍ پانہٕ ؤنۍ ژُونہِ لڑٲے کرنہِ تہٕ سنگرام راجن سۄمبرٲے سٲری ژوٗنٛٹھۍ پانس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سۄمبرِتھ ییٖتۍ ژوٗنٛٹھۍ؟" سنگرام راجن ووٚنُس، "باقین شُرٮ۪ن ہٕنٛدِ ژُونہٕ کِنۍ۔" جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد، یعنی پانس پتہٕ بادشاہ، تہٕ سنگرام راج آو پتہٕ دٮ۪درانہِ پتہٕ بادشاہ مقرر کرنہٕ۔ ٹاٹھیو بچو، یہِ اوس دٮ۪درانہِ متعلق مختصر خلاصہٕ۔ انشاءاللہ چھم اُمید زِ تۄہہِ آسیو یہِ اصل پٲٹھۍ سمجھ آمُت۔ انشاءاللہ نَیہِ پھِرِ کرو بیٚیہِ اکھ ویڈیو تۄہہِ برونٛہہ کنہِ پیش، بیٚیہِ اکھ سبق تۄہہِ برونٛہہ کنہِ پیش۔ ٲسِن توٚتام اجازت، تُہۍ تہٕ بہٕ خدایس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔